اچھا کر آز حظ اچھا پکان چھو اہن حظ ٹھیٖک حظ گوٚو مٲمی تہِ چھا اچھا تیٚلہِ حظ گوٚو ٹھیٖک کیٛاہ بہٕ وَنہٕ بوبَس اَدٕ حظ ٹھیٖک حظ چھُ اَسلامُ علیکُم بوبا روٚٹُن کیٛاہ سا طوطہٕ کُل صرف چھُکھ آسان بوبنہِ ناوٕکۍ نہر دِوان زَن چھِ چٲنۍ موج ایم ایل اے لنٛگیٹ مےٚ چھُو تِتھ پٲٹھۍ پَسہِ پُشتہٕ ترٛاوان زَن چھُس بہٕ شہر تہٕ چٲنۍ موج باے پاس أنٛدی چھُو گٲڑۍ کَڑان شہرَس چھُو نہٕ پَیی تھاوان یہِ کُس اوسٕے ٹیلیفونَس پٮ۪ٹھ کُس چھُ پَکان یہِ چھِ مامجان تہٕ مامی پَکان مُبارکَس بہٕ درٛاس نا دٔہمہِ منٛز پاس تَوَے تِم ہا چھِ درٛامٕتۍ گَرِ دَپان اوس بوبَس مٔنٛزِ بوبا حبیٖب چِکلا نارٕ کَرٮ۪کھ کَتھ چھُکھ دِوان ٹھٔہرو کَر صبر شحمت تہٕ گۄناہ پَنٕنۍ رۄپیَس 1400 آو ٹاس پٮ۪ٹھ اگر چانہِ ماجہِ پَتہ لوٚگ تیٚلہِ کوٚر کار سِنہِ کَولٮ۪ن ہٕنٛز لٲن لَگہِ تِتھ پٲٹھۍ دَسترخانَس پٮ۪ٹھ زَن آسہِ کانہٕ واے پَکان تہٕ اٮ۪نکاوُنٛٹَر گژھِ شوٹھَس اَدٕ چون مطلب کیٛاہ چھُ آنَکھ نہ خوشی سۭتۍ اَسہِ چھِ مُبارکَس پَکان تِم بِچٲرۍ نہ چھِنہٕ ژھریو اَتھو یِوان اورٕ تہِ چھِ اَنان مامجان نہ چھِنہٕ اَسہِ کُنِچ کٔمی تھاوان ہو صرف مامجان مامجان چون گوٚو مام مےٚ کوٚڑُن جان أتی بَنیو مامجان خبر مےٚ پٮ۪ٹھ کٕم احسان چھُس 24 برونٛہہ چھُم تٔمۍ سٕنٛدۍ گَرِ کھیوٚمُت پھِرسال اَدٕ تٔمۍ پھِرسالَن کوٚرنَم بُرٕ حال آز تام چھُس چُکاوان بیٚیہِ اَنان کیٛاہ چھُ کیلہٕ دَرجَن تہٕ کیٖنوٗ دَرجَن سنٛگتَر نہٕ کینٛہہ کیٖنوٗ سَستہٕ ہیوٗ تہٕ سُہ تہِ دِوان شامَن چٲنۍ موج تٔمسٕے پٕلیٹَس منٛز تہٕ مےٚ وَنان تَتھ سا أمِس بٲجانَس دِتھ دِل تُلِتھ بہٕ کیٛاہ گوجہِ وول چھُسا صرف چھُ لاگان دِل تُلنَس چون گوٚو مامہٕ جان چانہِ ماجہِ ہُنٛد بٲے جان سُہ کھٮ۪وان کَباب تہٕ نان میٛٲنِس چَندَس کَران فان بہٕ مارا تیٚلہِ پَنُن پان کیٛاہ مطلب گوٚو مطلب یہِ اِنسانَس صرف چھُکھ مطلب پِرٛژھان تٔمۍ سٕنٛدِس اِنَس یوٗتاہ خرچہٕ لَگہِ تیٖتِس منٛز چھِ اَکھ بَنڈار گژھان مےٚ چھِ یِم پونٛسہٕ تھٲمٕتۍ باغَس دَوا چھَکنہٕ خٲطرٕ تہٕ چون مام چھَکنایہِ بَتَس یَکھنہِ رَس دٮ۪ماغَس آس کٲم ہٮ۪وان کَر سُہ فون ہے سُہ کینٛژاہ ہیٖتھ دوٚپُس أسۍ چھی نہٕ گَرِ ہَے ہے نا بہٕ أمۍ سا ووٚن مےٚ وَلہٕ وۄنۍ کیٛاہ ہیٖتھ ہٮ۪مَس بہٕ ہے وَن سُہ کینٛہہ تہِ ژٕ چھُکھ میون نیٚچوٗ ژےٚ نِش نہ گژھِ نہٕ تٕرٛتَن ہٕنٛز کٔمی آسٕنۍ دَپَس أسۍ چھی ہَسپَتال اَبَس چھِ تِلہٕ پیوٚت کَڑُن ہوٗ تِلہٕ پیوٚت نَے گوٚو سۄن سُنٛد خزان گوٚو کۭتیٛاہ لَٹہِ کَڑناوُکھ پٔتمہِ لَٹہِ تہِ ووٚنمَس اَبَس چھِ تِلہٕ پیوٚت کَڑُن سُہ سونٛچنا یہِ چھا آبہٕ کٮ۪ن تِلہٕ ٹینکَر أمِس کۭتیٛاہ تِلہٕ پیٚت چھِ ہے باقٕے تان چھِنا جِسمَس منٛز یِم کَر لَگَن پَتہٕ بَکار دوٚپُس اَبَس حظ بَکھوچو منٛز کَنہِ کَڑنہِ اٮ۪مَرجَنسی منٛز پیٚیہِ کَنہِ گٲڑۍ ضوٚرَتھ باتھروٗمَس ٲس کٲم چَلان اَبا اَبا شانت روزٕ ژٕ کیٛاہ فضوٗل کَلام کَران کِہیٖنۍ نہ چھُنہٕ پَرواے اگر رۄپیہِ دَہ خرچہِ تہِ گژھن ژٕ اَنہِ نا تورٕ تہِ کینٛہہ مُبارکَس تٔمۍ چھُ مےٚ ووٚنمُت بہٕ اَنَے آی فون ہو شِکسَس شٲدۍ اَسہِ بوٗز ٲدۍ آی فونَے أنی تیٚلہِ کَرناوِ زَنانہِ گۄڈٕ آی سٔرجٔری 6 بَجہِ پَتہٕ چھُس تٔمِس بِچارِ اَناسیٖرے ڈَلان قٲدِر خانٕنۍ پٲٹھۍ چھُس نہٕ راتَس اَتھے یِوان کینٛہہ کُنہِ دۄہ کھیٚیہِ شامُک بَتہٕ تِمَن نِش تٔمِس چھُ کُنہِ ساتہٕ ٲسُک اٮ۪ڈرَس مٔشتٕے گژھان سۄکھ مۄکھ چھِ بَتہٕ میوٗٹ بَران نَکوارٮ۪ن منٛز سُہ کیو آی فون أنی ژےٚ تٔمۍ نِش چھِنہٕ زانٛہہ چانہِ مامنہِ مِس کال دِژمٕژ گژھ نظر تھٲیزِ گُل بازارَس نِش آسہِ نہ نیٖل کَپر تھاونَس 5 میٹر کَپُر اوٚنمُت دٔپی اَتھ سُنٲیزِ کٔمِس زَن تِمو دِژایے مےٚ تہِ سُے پھِرسالَس پٮ۪ٹھ تَتھ چھِ روٗدَس منٛز رنٛگ نیران مےٚ چھِ گٔمٕتۍ نِلہٕ داغ سٲرسٕے جِسمَس وٕنیُک تانۍ چھِم نہٕ نیرٲنی ییٚمہِ ساتہٕ تہِ قمیٖض چھُس نٮ۪بر کَڑان مےٚ چھُ باسان پَنُن پان کَرَس دارو پوزار دیٖدی نیٖل روومُت وٕنہِ تہِ چھُ سُے وَنان ہٮ۪کھ ہیٖر تہٕ سوزُکھ واپَس نا با وۄنۍ گژھِ یہِ غلط چٲنۍ کِنۍ گژھو أسۍ ہر کٲنٛسہِ رِشتہٕ دارَس سۭتۍ رِشتہٕ ژَٹٕنۍ وۄنۍ چھِ تِم بِچٲرۍ پَکان بہٕ وَنَے بوبَس بوبا ہیو ژھۄپہٕ کَرتا کیٛاہ لَجہِ سَیا بَلایہِ بۄچھِ ما لَجی آنہِ بۄچھے لٔجِس تَلَے أمِس تہٕ پھورِ بُکا اَکھ ہَتھ ٲسَس منٛز أتی ما روزیس یہِ بنٛد یہِ چھِ صرف اکبر ؤکیٖلَن پٮ۪ٹھ بولان کۄکَر کۄکَر ہے نا بۄچھنے لٔجِم نہٕ یہِ اوسُے کَران مامجان فون دوٚپنَے أسۍ چھِ پَکان مامی تہٕ بہٕ اوٗرۍ مُبارکَس ہاں بٲے جانا اَدٕ ژٕ کیٛازِ نہٕ وَنان دوٚپمَے ہسا بوزان چھُکھا بٲے جانَس چھُ یُن مُبارکَس سَمجھ آو یہِ چانیو رِشتہٕ دارو منٛز پھوٚل نہٕ کٲنٛسی گاش وۄنۍ نیر اَکھ اَن 5 کِلوٗ جورا کۄکَر پوٗت رِستہٕ گۄشتاب تہٕ کَبابہٕ بیٚیہِ وٕچھ زِ اے کلاس بیکری تہٕ پیسٹری نُن چاے خٲطرٕ أنۍ زِ کُلچہِ تہٕ بٲکِر کھانہِ اورَے نا بیٚیہِ مَے چھِ کیٚنٛہہ اَنُن اَسہِ وَژیو ہِندُستان پٮ۪ٹھ اَمہِ کھۄتہٕ کَم رِلیٖف سٔہلابَس منٛز چٲنِس بٲیِس نَے چھُ یُن زَن چھُ امِت شاہ یُن کٔشیٖر ہِنٛدِس دورَس پٮ۪ٹھ کیٛاہ چھُکھ وَنان بَڑِ پَہمَتھ وَن مےٚ چھُے سرٛاکھ اَتھسٕے منٛز ہے نا دَپان ہے کۄکرَن چھِ بٮ۪مٲرۍ تُہۍ ماز تہِ کَتہِ چھُ بَنان یِمَن ہے پُجَن ہرتال چھِ یِم چھِ وَنان اَسہِ کھٲلِو ریٹ ییٖتِس منٛز حظ ماز کِلوٗ بَنان چھِ تَمہِ کھۄتہٕ کَم چھِ دِلہِ تامَتھ ہوٲیی ٹِکَٹ گژھان ہَنا سونٛچ وۄنۍ کَتھ کھیٛاناوَن چون یہِ کاغذ کیوٚم ہیوٗ کَمزور بوے مازَس 2 کِلوٗ بہٕ حظ گژھو لال چوک پٮ۪ٹھ چاندنی چوک اَکھ چَمو رِکشا سَوٲرۍ بیٚیہِ کھَسو قُطُب مِنارَس سٲرٕے دِلہِ یی اَتھِ اہن سا تَتہِ پٮ۪ٹھ چھُ دَکہٕ دیُن سَہَل جَنتُک دیٖدار تہِ ما چھُے کَرُن کَر بَکواس بنٛد تہٕ نیر اَن ماز بہٕ کَڑے وارِ منٛز ہاکہٕ تھوٚپ بٲے جانَس چھُ وَرہُل ہاکھ پَسنٛد اہن سا وَرہلِس کیٛاہ آسہِ بیٚیہِ پَسنٛد آس خر سٕنٛدۍ پٲٹھۍ ماجہِ کوٚرنَے جنٛگُک اعلان وۄنۍ چھُ ضروٗری کینٛہہ نَتہٕ کینٛہہ کَرُن پٔتمہِ لَٹہِ تہِ کھوٚت أمِس شرارت اَکُے ژوٚپ کوٚڑنَم کَنَس خوٗنٕے خوٗن کوٚرُن اَکھ پَنہٕ گوٹ لوٚگ اَتھ ٹیپ دِنَس ڈاکٹرن تہِ ووٚننَم ٹیپ دِوان دِوان کُس تانۍ زہریٖلہٕ جانور چھُ اوسمُت اس لیے گٔے تیٲری کَرٕنۍ اَمہِ برونٛہہ زِ حالات گژھن خراب گۄڈٕ چھِنہٕ مےٚ اَکھ کَتھ یِوان سَمجھ اَسہِ کیٛازِ ییٖژاہ رِیاکٲری مہمانَس تہِ میزبانَس تہِ
مہمان آسان کٔپۍ لت وٕچھان دَہہِ قٕسمٕکۍ سیُن چھِ اَتٮ۪ن کِہیٖنۍ تہٕ میزبان میزبان مارہا پان قرضہٕ کھالان مگر ٹینٛڈ گژھِ برابر روزٕنۍ یہِ چھا رِشتہٕ دٲری کِنۍ ڈی ڈی سی اٮ۪لٮ۪کشَن بطور اِنسان تہِ پَنٕنۍ پَنٕنۍ تگن گٔری ہاوان کیٛاہ ہی اَصٕل گٔیو اگر یُن گژھُن آسہِ اَکھ أکۍ سٕنٛدۍ خوشی خٲطرٕ نہ کہِ أکِس بیٚکِس ٹینٛٹ ہاونہٕ خٲطرٕ کیٛاہ چھُکھ وَنان اَبا یِم کَتھ چھِنہٕ اَسہِ سَمجھ یِوان یہِ بہٕ یوٗتاہ سونٛچہِ تِکیٛازِ گِنٛدنہٕ ییٖتِس کالَس موبایلَس پٮ۪ٹھ گیم اَکھ ژٕ کَر مازُک سبیٖل نَتہٕ کَرَے بہٕ بوبَس آلو کَر سا اہن سا چٲنۍ بوب گٔے کَرنَل تہٕ ژٕ گوکھ تٔمۍ سُنٛد میجَر تہٕ اِنٹرٛاگیشَن چھُ مےٚ کَران تَلا رَلاو تیٚلہِ رٔشیٖد پُجَس فون اَدٕ سا ٹھٔہر رٔشیٖد پُج ہَد سا ہے یہِ چھُ اورَے دھمکی دِوان ژےٚ ما رَلووُتھ شام تام سنجے دَتَس فون ہیلو ہیلو رٔشیٖدا رٔشیٖدا ژےٚ کیٛاہ سا ہووُر کوٚرتھا فون عبدالرشیٖد وَن عبدالرشیٖد آی ایم عبدالرشیٖد دَ میٖٹ کَنٹرٛیکٹَر ژےٚ چھُے نا سون ویلیوٗ پَے سۄن سٕنٛز واجہِ تہٕ پاچَن ژورَن چھِ آز اَکٕے ریٹ کیٛاہ حال گوٚو وقتَس کۄکرِ کھاجَکھ تختَس ہیلو جِناب الحاج محترم المقام عبدالرشیٖد پُج صٲب مازَس زٕ کِلوٗ بَنیٛا بَنہِ ہے کیٛازِ بَنہِ نہٕ نَیہِ ہفتہٕ کیٛاہ نَیہِ ہفتہٕ کیٛازِ ہے ژےٚ چھے ایمیزان پٮ۪ٹھ ڈیٚلِؤری کَرناوٕنۍ بایا توٚتام چھِ آن لاین بُکِنٛگ گٔمٕژ لُکو چھِ ایم پے تہِ کوٚرمُت ژےٚ چھی نا پاے ڈِمانٛڈ کیٛاہ چھُ ہو رٔشیٖدا بہٕ چھُس مطلب عبدالرشیٖد عبدالرشیٖد بہٕ چھُس گُلزار میٛانہِ خٲطرٕ آے نیرِ کیٚنٛہہ ہے کُس سا گُلزار ژٕ آس تہٕ گُلزاری لال نندا پَنٕنۍ وارِ پٮ۪ٹھ چھی پانے یُن ہے بایا بہٕ اوسُس دۄہے ژےٚ نِش ژَروَن نِوان پرٛونُے لِحاظ کَرتا کینٛژھا ہو ژَروَن مونیا تَوَے چھے آواز یِہوے کھَچوٲنجہِ ہِش آز کَتھ پٮ۪ٹھ چھُکھ ماز ژھانڈان ژےٚ ما چھی تازٕ تازٕ یِہوے زٔمیٖن کوٚرمُت اَسہِ کٲشرٮ۪ن چھُ عادت أسۍ چھِنا ماز پاو خٲطرٕ زٔمیٖن کیٛاہ ضمیٖر تہِ کٕنان پی ڈی پی زانان نہ ییٚتہِ مَسالہٕ اکھ زیادٕ چَم چَم فِلحال چھُسَے بہٕ ہرتالَس پٮ۪ٹھ اَگرے ایمَرجَنسی چھے پنٛداہ شیٚتھ رۄپیہِ بَنے کِلوٗ پنٛداہ شیٚتھ ہے تیٖتِس پٮ۪ٹھ ہے بہٕ ژورَن کُنالَن اِنڈو فِلَن پانٛژتٲجی چھَکہٕ تیٚلہِ چھَکھ ژٕ کیٛاہ چھی چھَکُن ییٚتہِ مہٕ تُل پھکھ گورمٮ۪نٛٹ کٔرۍتَن کوٗتاہ تہِ ریٹ لِسٹ ڈِسایڈ أسۍ گٔے پَنٕنۍ مٲلِک پانَے اَسہِ چھُنا پَے کٲشُر ہیٚکہِ نہٕ ماز پھَلہِ تہٕ دَوا پھَلہِ بَغٲر روٗزِتھ اَگرے دَہَن ساسَن تہِ کِلوٗ کٕنو توتہِ یِیِو کھۄرنوٲری یِنہٕ بیٚیہِ کَرَکھ فون مےٚ چھے سرٛاک ییٚتی فونہٕ مٔزیٖد ژھٕنَے نَکوارٮ۪ن دۄن پانہٕ ؤنۍ جُدٲیی کٔرِتھ کوٚلہٕ بٕتھسٕے پٮ۪ٹھ بَنی جوٚمۍ روڈ ہیلو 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 عبدالرشیٖد أمۍ مےٚ ژوٚٹ أمۍ سۭتۍ چھِ شاہ فیصلَن کھۄتہٕ زیادٕ کٲم وۄنۍ کیٛاہ کَرَکھ بوبا گٔیے وارِ منٛز ہاکھ کَڑنہِ دوٚپُن مازَس سۭتۍ ترٛاو دَپان ٲس بٲجانَس چھُ لوو ماز پَسنٛد اَدٕ گاسہٕ لوو دِیوُس تیٚلہِ لوو ماز چھُس پَسنٛد گۄڈٕ ییٚلہِ کَران چھُکھ بوبا بوبا دَپان چھُس دِمہٕ ہا کۄٹھیو چوبا پَتہٕ چھُم پیٚوان یاد چانہِ ماجہِ ہِنٛدۍ روبا پانسٕے سۭتۍ چھُس وَنان کَر سا گُلزار صوبا اِرشاد اِرشاد مول کوٚرتھن بُرباد اِرشاد اِرشاد ہا اہن مےٚ چھُو تُہۍ ماجہِ پَتھر اِنتِظام حقیٖن پٲٹھۍ 100% سُچویشنَس منٛز مٲدانَس منٛز ترٛاوان بہٕ کیٛاہ بَنٛگہٕ بُڑٕ تہٕ شٔہۍ کیٛاہ اَنان زَن ژٹ پانَس زنٛگہٕ تہٕ تُہۍ کھیٚناوو پاچہِ کَلِر وٕنکیٚنَس چھُکھ وَنان مام چھُ پَکان زَن چھِ افغٲنِستان پٮ۪ٹھ اَمریٖکا کُن راکٮ۪ٹ پَکان تِژھٕے پَریشٲنی چھَم ہُہ گوٚو چون مام یہِ گٔے چٲنۍ موج تہٕ ییٚتہِ نہ بازرَس منٛز ماز ہے نہ کۄکُر ہے اورٕ اِدھر ہَتھ سا یہِ گوٚو بیٛاکھ مُصیٖبت أمۍ پٲکِستان چہِ بٔچی تہِ کٔرۍ پریشان گۄڈٕ چھِنہٕ أمِس تہِ کانٛہہ کارا اَگرے کٔشیٖر منٛز آسہِ آز آسہِ ہے پَنٕنِسٕے خانٛدرَس خٲطرٕ توٚمُل ژَٹان زٕ لفظ چھِنہٕ بَنان اِکوٹہٕ وَننی لۄکٕٹۍ کیٛاہ بٔڑۍ زَنان کیٛاہ مَرٕد سٲری أتھۍ سۭتۍ پریشان راتھ نِیَم چٲنۍ موج ڈاکٹرَس نِش ژاسہِ ٹوٚکھا ٹوٚکھا اوسُس یِوان تَتہِ ووٚنُم ڈاکٹرَس یہِ حظ گوٚو گُلزار یہِ حظ گٔے دِلشاد تورٕ چھُ وَنان پاٹی ہو رہی ہے دوٚپمَس یہِ حظ گوٚو أمۍ سُنٛد کولیسٹرال ٹیسٹ تہٕ یہِ حظ گوٚو أمۍ سُنٛد تھایرایِڈ ٹیسٹ تورٕ چھُ وَنان پَتہٕ کیٛاہ پَتہٕ گوٚو چون مول کۄتہٕ کٔکۍ تٔمِس ما چھِ پَے چون مول تہِ آسہِ ژورِ بَجہِ پَتھ کُن شٲعری کَران مےٚ تہِ ٹھُکمَس مِصرٕ پانٛژھ شےٚ کیٛاہ سَنا مےٚ تہِ ووٚنمَس یہِ میٛٲنۍ بٮ۪مار زَنان ہے اور یہِ ژٕ گُپَن ڈاکٹر ہے اور اِدھر میرے پیسے کی وجاری ہو رہی ہے أختی مختی ترٛتھ کی ٹاس بیماری ہو رہی ہے کَرونا سے تُم لوگوں کی بیکاری ہو رہی ہے مریضوں کو پھنسانے کی تیاری ہو رہی ہے لیکن میرے ہاتھ سے تیرے منہ پہ وس جاری ہو رہی ہے ابا آن فایر پتہٕ کیٛاہ تٔمۍ ساتہٕ کھوٚت میون شرارت تہٕ گٔنڈن مےٚ کُن گور سے نظر دوٚپُن ژےٚ چھی أچھن لیٚدریار ژےٚ ما چھی جِگرس اِنفیکشن بہٕ کیٛاہ وَنس یا چھِ ژھٹرس کھیکھی اَسہِ أچھن خُمار کھوٚتمُت ہٹمُٹے کوٚرُن مےٚ خِلاف جنٛگُک اعلان تہٕ ژور ٹیسٹ کٔرِن تٔتی صحیح کیٛاہ تام کے ایف ٹی ایل ایف ٹی تھایرایڈ تہٕ بیٚیہِ پِشاب ٹیسٹ بہٕ کَتہِ مانس مگر چٲنۍ موج چھا کٲنٛسہِ ہٕنٛز مانن واجہِ دوٚپُن نہ سا ہے کینٛہہ نتہٕ کینٛہہ چھُ کَرُن کھکھرِ واتنونَس نٮ۪بر کَمپوڈرس نِش تہٕ تٔمۍ ترٛوونم ریٹ لِسٹ بٕتھِ کَنۍ مےٚ باسیٛو پِشاب ٹیسٹ ساروی کھۄتہٕ سَستہٕ دوٚپمَس بہٕ ہسا کَرٕ یِہوے تورٕ دیُتنم لۄکُٹ ڈبا اکھ اَتھس منٛز تہٕ ہووُن أکِس دروازس کُن اِشارٕ دوٚپُن یہِ ڈبا ہے اور وہ باتھ روٗم ہے اور اُدھر دوٚپمَے ہسا وٕنۍ چھُکھا ییٚتی
میون بوے تہِ پکان بٲے کاکٕنۍ تہِ پکان اور تۄہہِ مٲلۍ پٕتھرن پارٹی ہارے ہے ہاے افسوس جنرل ڈایر ہے آو وۄنۍ کیاہ بَنہِ وٕنہِ چھُنہٕ ماس تہِ نہٕ بَنیو تُہۍ کُنہِ اکہِ مامجان تہِ آو ہاے ہے تاو نہٕ کینٛہہ ژۄچن ہے لوٚگُس وۄنۍ کیاہ بَنہِ وۄنۍ کیاہ بَنہِ تَتھ خٲطرٕ وٕچھو پارٹ 2